یا رسول اللہ، صلی اللہ علیک یا رسول اللہ، علیک یا۔ صلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ قبلہ محترم فردوس رضا قادری صٲب ییٖتِس کالس تشریف انن، تیٖتِس کالس چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ تو عرض اوسُس کران کہ حضور فرمو صلی اللہ علیہ وسلم، دوٚیِم زٲنۍزیو ییٖتِس بٔڑِس دُنیاہس تہٕ پننِس سٲرسٕے اتھ جایدادس تہٕ مالس منٛز کُس چیٖز پنُن یُس لُقمہٕ میوٚڑ منٛز ووٚتھُے، یُس وۄنۍ بانس منٛزٕے چھُ، یُس المارٮ۪ن منٛز تھوٚوُتھ، یہِ زٲنۍزِ نہٕ پنُن، چھِ تصور اکھ دِوان۔ کیازِ دُنیاہس منٛز چھُ انسانس تمہِ آیہِ روزُن، یِتھ کٲٹھۍ آبس منٛز ناو چھُ روزان، یِتھ کٲٹھۍ آبس منٛز بتہٕ چھِ روزان۔ یہِ کیٛاہ کران؟ نایہِ منٛز گٔژھتن 1000، 10,000، 100، ییٖتیٛاہ گژھن تیٖتۍ، مگر آبس چھِنہٕ یہِ پانس منٛز جذب دِوان گژھنہٕ۔ اگر گٔے، اتھ منٛز ییٖتۍ آسن تیٖتۍ، سٲری گٔے تباہ، سٲری گٔے غرق۔ مگر ییٚلہِ نہٕ یہِ آبس دی پانس منٛز جذب گژھنہٕ کینٛہہ، ییٖتۍ آسن، کم آسن، زیادٕ آسن، یہِ دی یِمن پننِس منزلس مقصوٗدس واتنٲیِتھ۔ یِتھے کٲٹھۍ چھُ دُنیاہس منٛز انسانس بِہُن، دُنیاہس منٛز بِہِتھ چھُ ٲخرت آباد کرُن، ٲخرت خٲطرٕ سرمایہِ جمع کرُن، قبرِ ہٕنٛدِ خٲطرٕ سامان جمع کرُن۔ یتھ روٗزِتھ، دُنیاہس منٛز روٗزِتھ چھُنہٕ دُنیہُک محبت یتھ منٛز بساوُن۔ یُتھُے ژےٚ دُنیہُک محبت یتھ منٛز بسی، زن زِ بہٕ گوس ہُمہِ نایہِ ہٕنٛدۍ پٲٹھۍ تباہ تہٕ برباد۔ الغرض وۄنۍ آو صحابی رسول حضرت الجوع۔ حضور چھُ پننٮ۪ن صحابہ کبارن، ہاں، کیٛاہ فرماوان؟ واز فرماوان۔ وۄنۍ ییٚلہِ آو حضرت، بہٕ حض چھُس بۄچھِ ہوٚت، مےٚ دیٖتو حض پننہِ دربار کینٛہہ۔ یِمن ٲس پتہ اَتی مےٚ، یہِ چھُ صحابہ کبار، پروردہ صحابی۔ أسۍ چھِ نبی سٕنٛدۍ اُمتی۔ أسۍ چھِ ونان، أسۍ چھِ یہِ ونان خدایس، پروردگارا، اَسہِ چھُ ژےٚ یُتھ نُندٕ بون نبی عطا کوٚرمُت۔ ہاں؟ اَسہِ چھُ پروردگار، أسۍ چھِ یہِ ونان، مگر صحابہ کبارن ہٕنٛز عمل تہٕ سٲنۍ عمل کیٛاہ ٲس؟ أسۍ ہٮ۪کو نہٕ وٲتِتھ توٚت۔ بہٕ چھُس نعوذ باللہ، بہٕ چھُس نہٕ تہِ ہن ونان۔ لیکن تِم ٲسۍ برابر تی کران، یہِ تِمن فرماوان اوس ذاتِ محمد رسول اللہ۔ گۄڈٕ ٲسۍ تِم کلامس پٮ۪ٹھ کران عمل پیرٲیی، ادٕ ٲسۍ دوٚیمہِ کتھِ کُن رُخ کران۔ یہِ نہٕ کینٛہہ، یوٗت بوزو ییٚمہِ کن، بوزو پتہٕ ییٚمہِ کن ژھٕنو ترٲیِتھ، تہِ نہٕ۔ فرماوان ییٚلہِ صحابی آو حضوٗرن ہٕنٛدِس دربارس منٛز، الجوع تاجدارا، مےٚ لٔج بۄچھِ، مےٚ دیٖتو پننہِ دربار کینٛژھا۔ حضور علیہ الصلوۃ والسلام یُتھُے أمِس صحابی سٕنٛدۍ آہ و زٲری بوزان، کیازِ پروردگارن چھُنا مُختار بنومُت، صحابہ کبارن چھُنا یِہوٚے عقیدٕ، اَسہِ تہِ یِہوٚے عقیدٕ۔ خالقن مالکِ ازل کوٚرنکھ تُل قلم مغفرت منگان آسہٕ۔ فرماوان یُتھُے صحابین عرض کوٚر، حضور فرماوان، دپان یہِ چھُ پانس کُن نظر تراوان، پتھ کُن نظر تراوان، دپان حضورن ہٕنٛدِس دربارس منٛز چھُنہٕ کِہیٖنۍ تہِ موٗجوٗد۔ وۄنۍ بوٗزِو تھوڑا میٲنۍ یِم کلمات حساس سان بہٕ کیٛاہ وَنہٕ، تھوڑا تھٲیزیو ضمیٖر بیدار بہٕ کیٛاہ وَنہٕ، تھوڑا روٗزِو ہُشار بہٕ کیٛاہ وَنہٕ۔ اَسہِ ژٲنۍ دیٖنَس منٛز نٔیی نٔیی چیٖز، مگر تِمن پٮ۪ٹھ کوٚر نہٕ اَسہِ غور و فِکر کینٛہہ۔ یُتھُے اِنسانن میٖلاد لوگ مناوُن، اَسہِ لاجَس پامہٕ دِنۍ، أمۍ کوٚر شرک۔ مگر یُس أمِس رُکاوُن اوس، سُہ ہیوٚک نہٕ میٲنۍ جوانن، میٲنۍ بُزرگن رُکٲیِتھ۔ وَلہٕ وۄنۍ بہٕ کَرَے نِشاندہی اَکہِ کَتھِ ہُنٛد، ییٚلہِ میٲنِس جوانس خانٛدر آسن۔ ہاں؟ یہِ چھُنا پروردگار سٕنٛز اکھ نعمت اکھ؟ حضوٗرو فرمو، "النکاح من سنتی، فمن رغب عن سنتی فلیس منی۔" ییٚمۍ نکاح کوٚر، یہِ چھُ میون سُنت، ییٚمۍ اتھ سُنتس نِش بُتھ پھیُر، سُہ چھُنہٕ میانیو اُمتیو منٛز۔ وۄنۍ کٔر پروردگارن أمِس یہِ سعادت عطا، أمِس کٔر پروردگارن یہِ نعمت عطا، پروردگارن کوٚرُس مُقدر۔ وۄنۍ ییٚلہِ خانٛدر چھُ آسان، کٔرِو میانہِ کِنۍ چھُو خدا آز ٲسِو وٕچھان، کٔرِوُن یاد، ییٚلہِ جوان وۄنۍ یہِ اننہٕ خٲطرٕ چھُ خانٛدارِنۍ گژھان، ییٚلہِ توٚت چھُ واتان، میٲنۍ بٲے تہٕ میٲنۍ جوان چھِ وۄتھان، یِم چھِ گۄڈَے بیٹہٕ ہنا تُلان، یِم چھِ أمۍ سٕے مہرازس حوالہٕ کران۔ گۄڈٕ چھِ پٮ۪وان بیٹہٕ باز مہرازس گِنٛدٕنۍ اَتہِ۔ چھِ حض کِنہٕ نہٕ؟ ہاں؟ گۄڈٕ پیوان مہرازس بیٹ باز گِنٛدٕنۍ اتہِ۔ ادٕ چھُ یہِ زنان نِوان، اتی خاندارٕنۍ نِوان۔ مگر أمِس ما ٲس پَے سٲنۍ بُزرگ کیٛاہ ٲسۍ یِمن مہرازن کران؟ یِمن ٲسۍ دپان، "تل سا بوزنٲیِو گۄڈٕنیُک کلمہٕ، دوٚیِم کلمہٕ، بوزنٲیِو ایمانِ مفصل، بوزنٲیِو آیت الکرسی۔" مگر وۄنۍ مۄکلووُکھ یہِ سورُے۔ وۄنۍ ما چھِ بوزناوُن وۄنۍ دیٖنس منٛز نٔیی نٔیی چیٖز؟ وۄنۍ چھِ پیوان بیٹہٕ پٮ۪ٹھ ابتدا کرُن، وۄنۍ چھِ پیوان شیطٲنی کامٮ۪ن پٮ۪ٹھ ابتدا کرُن۔ یِم چیٖز ژٲنۍ دیٖنس منٛز، مگر سانہِ سۭتۍ آو نہٕ دیٖنس کٕہٕنۍ تہِ فٲیدٕ۔ صحابہ کبار کتہِ ٲسۍ؟ ییٚلہِ صحابی عرض چھِ کران، "تاجدارا الجوع، مےٚ حض لٔگۍ بۄچھِ، مےٚ دیٖتو پننہِ دربار کینٛژھا۔" فرمووُن، ییٚلہِ حضوٗر چھِ پتھ کُن نظر دِوان، حضوٗرن ہٕنٛدِس دربارس منٛز چھُنہٕ کِہیٖنۍ تہِ موٗجوٗد۔ مگر حضوٗر علیہ الصلوۃ والسلام وۄنۍ پننٮ۪ن گرٕ واجنٮ۪ن کُن رُخ کران، پننٮ۪ن گرٕ واجنٮ۪ن سوال کران، پننٮ۪ن شریٖکِ حیاتن سوال کران، پننٮ۪ن گرٕ واجنٮ۪ن سوال کران، "تل سا مےٚ ؤنِو، گرس منٛز چھا کینٛہہ موٗجوٗد؟ تل سا مےٚ ؤنِو، گرس منٛز چھا کینٛہہ موٗجوٗد؟" ییٚلہِ حضوٗر علیہ الصلوۃ والسلام پننہِ گرٕ واجنہِ ندا دِوان، اورٕ چھِ فرماوان، أہنٛز گرٕ واجِنۍ عرض کران، سوالن جواب دِوان، "تاجدارا ووٚنمَے پان، ژےٚ نِش آوُے یہِ سٲیِل، یہِ آوُے با اُمید، مگر یہِ ما گژھِ چانہِ دربار بے اُمید نیرُن۔ تاجدارا، بہٕ کیٛاہ جواب دِمو؟ سٲنِس گرس منٛز نا چھُ ترٛیشہِ بغٲر کِہیٖنۍ تہِ موٗجوٗد۔ سٲنِس گرس منٛز نا چھُ ترٛیشہِ بغٲر کِہیٖنۍ تہِ موٗجوٗد۔" وَلہٕ وۄنۍ میانہِ جوان، میانہِ بُزرگا، یہِ ٲس اَکہِ گرٕ واجنہِ ہٕنٛز حالت۔ چلو نِبہا، اَتہِ اوس نہٕ کِہیٖنۍ۔ حضوٗر دوٚیمہِ گرٕ واجنہِ کُن رُخ کران، "تل سا میٲنۍ رفیٖقِ حیات، مےٚ وَنکھ نا گرس منٛز چھا کینٛہہ موٗجوٗد؟" فرماوان، یہِ چھِ یورٕ عرض کران، "تاجدارا، گرس منٛز نا چھِ ترٛیشہِ بغٲر کِہیٖنۍ تہِ موٗجوٗد۔" تلان پننِس گرس کُن کر نظر، ژےٚ چھُتھ بنوومُت از پننہِ گرِ ماحول۔ ہتہٕ حض مےٚ کتہِ وسی مولوی صٲب تیٖتِس کالس، ییٖتِس کالس نہٕ مےٚ زٕ سِنۍ تہٕ ترٛےٚ سِنۍ آسنَے۔ ہتا یِمن نبی سٕنٛدٮ۪ن گرٕ واجنٮ۪ن نبی سٕنٛز حالت چھے نہٕ یاد کینٛہہ۔ کیٛاہ یہِ توٚگ یہِ زبان پٮ۪ٹھ بیان کرُن، مگر عمل کرنہٕ خٲطرٕ گوٚکھ نہٕ تیار کینٛہہ۔ توتہِ چھُکھ ونان، بہٕ چھُس نبی سُنٛد داغدار تہٕ نبی سُنٛد غلام۔ ہتا یہِ ما گٔے بے وفٲیی، یہِ ما گٔے غدٲری؟ ژٕ ما چھُکھ بے وفٲیی کران أمِس ذاتِ محمد رسول اللہ؟ ہتا یاد چھے نا نبی سٕنٛز ذات، تٔمِس تہِ پروردگارن عیال اوس کوٚرمُت عطا، تٔمِس تہِ پروردگارن دُنیا اوس کوٚرمُت عطا، تٔمِس تہِ پروردگارن جایداد ٲس کٔرمٕژ عطا، مگر جایداد ژھٕنن یک طرف ترٲیِتھ، مال ژھٕنن یک طرف ترٲیِتھ، عیش و آرام ژھٕنن یک طرف ترٲیِتھ، اتی غارس منٛز لاران، اتی غارس منٛز لاران، اتی غارس منٛز لاران، دعا کران چانہِ تہٕ میانہِ خٲطرٕ، رب اغفر لی امتی، امتی، رب اغفر لی امتی، امتی۔ ہتا چانہِ تہٕ میانہِ خٲطرٕ دعا کران، یار چھِ پریشانِ حال گژھان۔ أسۍ کرو نبی سٕنٛز زیارت، مگر نبی چھُنہٕ پنُن سرِ مبارک ترٛٮ۪ن دۄہن تھوٚدُے تُلان، مگر ترٛٮ۪ن دۄہن نہ چھُ پننِس نفسس بران کینٛہہ، نہ چھِ گرٕچ فکر بران، نہ چھِ عیالٕچ بران، مگر فکر چھِ بران بس ییٚمہِ پننہِ اُمتٕچ۔ میانہِ جوان، میانہِ بُزرگا، ژٕ روزکھا وُنہِ گناہ گٲری منٛز مبتلا؟ ژٕ روزکھا نا وُنہِ پنُن عیال اتھ شرابس منٛز مبتلا تھاوان، یِمن گناہن منٛز مبتلا کران؟ مگر نبی سٕنٛز تعلیٖم دیاکھ نہٕ کینٛہہ، نبی سٕنٛز سُنتٕچ تعلیٖم دیاکھ نہٕ کینٛہہ، نماز ہیٚچھنایکھ نہٕ کینٛہہ۔ قرآن چھُے دپان، قوا انفسکم و اہلیکم نارا۔ ہتا میانہِ بُزرگا، میانہِ جوان، اگرے پانہٕ تہجد گزار آسکھ، اگرے پانہٕ پانٛژھ وقت نماز پرن والیو منٛز آسکھ، اگرے واللہ پننِس عظمتس تہٕ پننِس عصمتس رٲچھ کرن وول آسکھ، واللہ پنُن پان گناہو نِش آسکھ بچاوان، مگر نیٚچی سٕنٛز آسی نہٕ پَیی کران کیٛاہ، کورِ ہٕنٛز آسی نہٕ پَیی کران کینٛہہ، شیطان تہِ آسہِ منٛدچھان۔ میون مشورٕ بوز، یہِ فضوٗل چھِ یِم تہجد پرٕنۍ، یہِ فضوٗل چھِ یِم نماز پرٕنۍ۔ قرآن چھُے دپان، گۄڈٕ بچاو پنُن پان، بیٚیہِ بچاوُن پنُن اہل و عیال۔ ہتا اگرے ژٕ جنت چھُکھ یژھان میانہِ میانہِ جوان، میانہِ بزرگا، کر پانٛژن وقتن رٲچھ، مہ پر زٲیِد نماز، مگر پننِس عیالس کر تربیت، ژٕ وٕچھ کامیٲبی کری عطا ذاتِ پاک حضرت اللہ۔ ہتا گناہ گارن سۭتۍ چھِ محبت کران ذاتِ پاک حضرت اللہ۔ مختصر بوٗزِو، حضور پاک صلی اللہ علیہ وسلم فرماوان پننٮ۪ن صحابہ کبارن، بنی اسرائیل کِس شخص سُنٛد چھُ واقعہ کران بیان۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، دپان تاجدار چھُ بیان کران، او میانیو صحابو، بنی اسرائیلس منٛز اوس شخص اکھ روزن وول۔ شخص اکھ اوس روزن وول، مگر أہنٛزِ زندگی منٛز اوس نہٕ اکھ تہِ عمل۔ یہِ اوس نہٕ کٕہٕنۍ تہِ رٕژر کران، یہِ اوس نہٕ کٕہٕنۍ تہِ خٲر کران، یہِ اوس صرف گۄناہ تہٕ گۄناہٕے یوت کران۔ مگر وۄنۍ ییٚلہِ مرنُک وقت ووتُس، ہٲبتھ گوس، ہٲبتھ گوس، مےٚ چھُ رۄب سٕنٛدِ دربار کھڑا گژھُن۔ أمِس چھَنہ پَے، إن بطش ربك لشديد۔ ہتا یہِ نہ چھَنہٕ چٲنۍ تہٕ میٲنۍ عدالت، یہِ نہ چھَنہٕ مولوی صٲبٕنۍ عدالت، مٲلۍ سٕنٛز عدالت، یا چھے سۄے عدالت ییٚمہِ دۄہ ہر کٲنٛسہِ انصاف کرن وٲلِس پنُن انصاف میلہِ، حق کھٮ۪ون وٲلِس پنُن حق میلہِ۔ ییٚتہِ بالکل اللہ تبارک و تعالیٰ پانہٕ آسہِ ججمنٹ کران، پانہٕ آسہِ عدالت پروردگار سٕنٛز، سۄے آسہِ پروردگار سُنٛد دربار بروزِ قیام کہِ دۄہ۔ مگر فرماوان، دپان، أمِس بنی اسرائیل کِس شخصس گوٚو ہٲبتھ، بہٕ کیٛاہ جواب دِمہٕ ذاتِ پاک حضرت اللہ؟ مگر یُتھُے مرنُک وقت ووتُس، یہِ چھُ نبی پننہِ زبانہِ درفشان منٛز بیان کران پننٮ۪ن صحابہ کبارن، او میانیو صحابو، تۄہہِ چھو پَے أمۍ شخصن کیٛاہ کوٚر؟ ییٚلہِ مرنُک وقت ووت، أمۍ ہا کٔر ولنہ وصیت۔ وصیت کیٛاہ کٔرنکھ؟ دوٚپنکھ، ییٚلہِ بہٕ مرو، مےٚ ترٛٲوزیو نہٕ مڑگُزارس منٛز، مےٚ ترٛٲوزیو نہٕ مڑگُزارس منٛز کینٛہہ۔ ہتا سونہِ بابہٕ کرو یہِ کینٛہہ، ہتا أسۍ ونکھ نہ کرو یہِ کینٛہہ۔ دوٚپنکھ، ییٚلہِ بہٕ مرو، مےٚ زٲلۍزیو، ییٚلہِ بہٕ مرو، مےٚ زٲلۍزیو، قبرِ منٛز ترٛٲوزیو نہٕ کینٛہہ، مگر یُس پتہٕ یہِ سوٗر آسِوٕ، یہِ ترٛٲوزیو نٮ۪صٕف جنگلن منٛز، نٮ۪صٕف ترٛٲوزیو دٔریاون منٛز۔ فرماوان دپان، یُتھُے یہِ مران چھُ، أمِس سۭتۍ چھُ یی یِوان کرنہٕ، یہِ چھُ یِوان زالنہٕ، نٮ۪صٕف سوٗر چھُ یِوان کوٚت ترٛاونہٕ؟ نٮ۪صٕف سوٗر کوٚت یِوان ترٛاونہٕ؟ بڑِ بڑِ ؤنِو سٲری، کوٚت یِوان ترٛاونہٕ؟ یِمن سۭتۍ چھُ گۄناہ گارن سۭتۍ محبت کران کُس؟ اگرے ژٕ وُنہِ گۄناہن منٛز مبتلا چھُکھ، مہ گژھ نا اُمید۔ رۄب سٕنٛز رحمت چھے پُکاران، لا تقنطوا من رحمة الله۔ ول سا میانہِ گۄناہ گار بندٕ، رۄب چھُے ندا آسان دِوان، رۄب چھُے پُکاران آسان۔ اگر ژےٚ دۄہس منٛز گۄناہ گٔے، مگر رٲژ منٛز تِمن گۄناہن مغفرت کری ذاتِ پاک حضرت اللہ۔ اگرے رٲژ منٛز گۄناہ گٔے، منٛگ دۄہس منٛز تِمن رٲژ کٮ۪ن گۄناہن مغفرت، مغفرت کری ذاتِ پاک حضرت اللہ۔ فرماوان دپان، یُتھُے حضور علیہ الصلوۃ والسلام یِمن پننٮ۪ن صحابہ کبارن بیان چھُ کران، دپان چھُکھ، أمِس سۭتۍ آو یی کرنہٕ، نٮ۪صٕف سوٗر آو ترٛاونہٕ دٔریاوس، نٮ۪صٕف سوٗر آو ترٛاونہٕ۔ مگر سٲری چھا گۄناہ گار؟ سٲری چھا گۄناہ گار أسۍ؟ چھِنہٕ حظ گۄناہ گار سٲری؟ اَسہِ چھِنہ غلطی سرزد گٔژھِتھ؟ وۄنۍ آسہِ کانٛہہ پانٛژھ وقت نٮ۪ماز پران، نیک آسہِ، مگر توتہِ تہِ چھُ گۄناہ سپدِتھٕے۔ بنٛدٕ چھُنہ بشر، یہِ چھُنہ بشر۔ ہاں؟ آخرس پٮ۪ٹھ بوزٕ بہٕ، ییٚمِس ییٚمِس پسند لگہِ یہِ جملہٕ کہِ پروردگار چھا اسہِ سۭتۍ یوٗت محبت کران، بہٕ بوزٕ تُہنٛدِ زبٲنۍ بڑِ سبحان اللہ۔ مگر لاسٹس ییٚلہِ تُہۍ بوٗزِو، ییٚلہِ تۄہہِ جملہٕ لگہِ خۄش، پروردگار چھُ واقعی اسہِ سۭتۍ یوٗت محبت کران۔ ہاں؟ دپان ییٚلہِ واللہ أمِس سۭتۍ آو یی کرنہٕ، پروردگارن دیُت حکم جنگلہٕ کِس سوٗرس، أمِس دٔریاو کِس سوٗرس، اے تن سا یِکوٹہٕ گٔژھِو۔ یِم گٔے یِکوٹہٕ، پروردگارن کوٚر بیٚیہِ أمِس یِہوٚے انسان پٲدٕ۔ بڑِ ؤنِو سٲری۔ ییٚلہِ یِہوٚے انسان پٲدٕ کوٚرنس، فرماوان، امہِ پتہٕ پرٛژھُس پروردگار، دوٚپنس، او میانہِ بندا، مےٚ وَنکھ نا، ژےٚ کیٛازِ ووٚنُتھ پننٮ۪ن یِمن وٲرثن، ژےٚ کیٛازِ ووٚنُتھ یِمن وصیت کرن والٮ۪ن، مےٚ ہسا زٲلۍزیو، مےٚ ترٛٲوزیو نٮ۪صٕف سوٗر فلٲنی جایہِ، نٮ۪صٕف سوٗر ترٛٲوزیو فستٲنی جایہِ۔ پروردگار سُنٛد دربار ما چھُ بعیٖد؟ اَتہِ ما چھُ ژھانٛڈُن، اَتہِ ما چھُ کرُن خامہٕ وامہٕ، اَتہِ ما چھُ شِشتٕر گنٛڈُن؟ کُن تہٕ فیکون۔ ہاں؟ دپان واللہ فرماوان، یُتھُے یہِ پروردگار یہِ سوٗر جمع کٔرِتھ، بیٚیہِ یُتھُے ڈھانچہٕ گوٚو أمِس اِنسان سُنٛد کھڑا، فرماوان أمۍ اِنسانن لوگ بیان کرُن، أمۍ لوگ وۄنۍ پروردگارس جواب دیُن، مگر بیان چھُ کران کُس؟ تُہۍ چھِو نہٕ ییٚتہِ کِہیٖنۍ۔ بیان چھُ کران پانہٕ ذاتِ محمد۔ کٕمن کران بیان؟ بڑِ ؤنِو، کٕمن کران بیان؟ صحابہ کبارن۔ بنی اسرائیلُک شخص گوس یِتھ کٔنۍ فرماوان، أمۍ دیُت جواب پروردگارس، اے ربا، دوٚپنس، واللہ مےٚ اوس نا بوٗزمُت، إن بطش ربك لشديد، إنه هو يبدئ ويعيد۔ مےٚ چھُ نا بوٗزمُت چٲنۍ عدالت آسہِ واریاہ سخت، چٲنۍ پکڑ آسہِ واریاہ سخت۔ دوٚپنس، خدایا، بہٕ حض کھوٗژسَے ژےٚ، بہٕ روٗدُس چٲنِس خوفس منٛز، اَمے موٗجوٗبن کرنووُم پننِس پانس۔ مےٚ دوٚپ، نٮ۪صٕف سوٗر ترٛٲوزیون فلٲنۍ جایہِ، نٮ۪صٕف سوٗر ترٛٲوزیون فستٲنی جایہِ۔ اب جملہ سمجھنا، اب جملہ سن لینا۔ فرماوان پروردگارن، یُتھُے أمِس بنہٕ سٕنٛدۍ یِم آہُزٲری، مگر یہِ کر، ییٚلہِ ییٚمہِ دُنیا چھُ انتقال آسان أمۍ کوٚرمُت، أمِس چھُ ستی آسان گوٚمُت، أمِس چھُ سوٗر آسان بنیومُت، مگر مٔرِتھ تہِ پروردگارس اوٚن یہِ جملہٕ یِوان پسند۔ گۄڈٕ ؤنِو سٲری۔ وُنہِ چھُ پروردگارن اَسہِ یِم لمحات کٔرمٕتۍ عطا۔ أسۍ چھِ وٕنکٮ۪ن مسجد منٛز، تلا منٛگِو پروردگارس، پروردگارا سانٮ۪ن گۄناہن کر مغفرت۔ فرماوان دپان یُتھُے یہِ بندٕ چھُ ونان، پروردگار چھُس فرماوان، او میانہِ بندا، او میانہِ بندا، پروردگارس آو یہِ جملہٕ بوٗزِتھ پسند۔ بڑِ ؤنِو، پروردگارس آو یہِ جملہٕ بوٗزِتھ پسند، نیر گژھ۔ یِم ژےٚ وُنِس تانۍ گۄناہ چھِتھ کٔرمٕتۍ، چٲنِس نامۂ اعمالس چھُنہٕ اکھ تہِ ثواب۔ یِم ژےٚ گۄناہ چھِتھ وُنِس تانۍ کٔرمٕتۍ، تِمن تمامن گۄناہن کوٚرُے مغفرت ذاتِ پاکِ حضرتِ اللہ۔ کیازِ خدایہِ رحمت بہانہ می‌جوید۔ رۄب سٕنٛز رحمت چھَنہٕ ژھانڈان رۄپیہِ، سۄ چھَنہٕ خوٗبصوٗرتی ژھانڈان، سۄ چھَنہٕ امیٖری ژھانڈان، سۄ چھَنہٕ غریٖبی ژھانڈان، سۄ چھُ بہانہ ژھانڈان۔ محترم فاروق صٲبٕنۍ یہِ محنت گژھٮ۪س قبوٗل۔ یِمن جوانن ہٕنٛز محنت گژھٮ۪س قبوٗل، رستگار کرِ۔ تُہُنٛد بِہُن گژھٮ۪س خۄش، رستگار کرِ۔ خدایہِ رحمت بہانہ می‌جوید۔ فرماوُن وۄنۍ ییٚلہِ حضور علیہ الصلوۃ والسلام گرٕ واجنہِ کُن چھُ پھیران، وَن سا گرس منٛز چھا کینٛہہ موٗجوٗد؟ دوٚیِم گرٕ واجِنۍ تہِ یِہوٚے ندا دِوان، تاجدارا ترٛیشہِ بغٲر چھُنہٕ۔ دپان ترٛیٚیمہِ کُن تہِ، ژوٗرمہِ کُن تہِ۔ ییٖژاہ گرٕ واجنہِ حضوٗرن آسہٕ، تیٖژاہن چھُ گرٕ واجنٮ۪ن سارنٕے حضوٗر ونان، سٲری چھِ اورٕ بیان دِوان، تاجدارا گرس منٛز نا چھُنہٕ ترٛیشہِ بغٲر۔ ٲسۍتنس خاندر۔ یہِ دپان میون جوان، یہِ چھُس بہٕ اصلاح کران پانس، گۄڈٕ پننِس پانس، اتہِ تۄہہِ۔ ٲسۍتن میٲنِس جوانس خاندر، یہِ چھُ دپان، نہ حض، مامس سۭتۍ چھُنہٕ گوٚمُت اَسہِ تیزر، آز گژھِ نہٕ روزُن کینٛہہ۔ پیٚترس سۭتۍ چھُنہٕ گوٚمُت اَسہِ تیزر، آز گژھِ نہٕ روزُن۔ وَلہٕ باب پننِس بٲیِس وَنان، باقیَس وَنان، وَلہٕ مےٚ سۭتۍ آز گژھو أمِس وَنو معٲفی گٔے، غلطی گٔے، اورٕ یورٕ تہِ گوٚو، مۄکلاوُن چھُ، خاندر منٛز چھُ خوشی، یَتھ پٮ۪ٹھ چھُنہٕ شوٗبان۔ سارنٕے بِچور خۄش کران، پۄپھن، پیٚترن، دوستن، یارن، ہمساین۔ مگر نبی سٕنٛدۍ سُنت نہٕ اَمہِ ساتہٕ تہِ یاد روزان، اَمہِ ساتہٕ تہِ نبی سٕنٛدٮ۪ن سُنتن لڑٕ پاڑ۔ کانٛہہ لمحہ چھا سُہ؟ کٲنٛسہِ مولوی صٲبَس چھُوا بوٗزمُت ییٚتٮ۪ن نہٕ تۄہہِ نبی تاجدارو یاد تھٲیوٕ؟ تُہۍ چھِو بُزرگ گژھان پننہِ ماجہِ ؤنۍ زِ، "موجی، مےٚ وَنکھ نا بہٕ چھُسا وُنہِ لۄکُٹ کِنہٕ بہٕ چھُس بوٚڑ؟" ؤنۍ زیو۔ پروردگارن چھُو اولاد کٔرمٕتۍ عطا، پننہِ جایہِ سوٗنٛچِو، یِم تۄہہِ نیٚچوۍ چھِو، پننٮ۪ن ماجن ؤنۍ زیو تِم یِم جوان چھِ، یا یِم بُزرگ تہِ چھِ، تِم ؤنۍ زیو پننٮ۪ن ماجن یِمن سلامت چھِ۔ دَپان، "موجی، بہٕ چھُسا وُنہِ لۄکُٹ کِنہٕ بوٚڑ؟" سُہ دَپی، "توتہِ تو، ژےٚ کیٛاہ، ژٕ وُنہِ ژٕ لۄکُٹ شُر چھُکھ۔" ژٕ لۄکُٹ شُر چھُکھ، أمِس ماجہِ نِش چھُنہٕ یہِ نیٚچوٗ بڑان۔ أمِس چھُنہٕ تسلا یِوان، یہِ وٕچھان أمِس بُزرگی ڈۄکِر تہِ ژامُت، دَپان، "توتہِ یہِ وُنہِ لۄکُٹ چھُ۔" مگر یہِ چھِ شفقت ماجہِ آسان، یہِ چھِ پیار ماجہِ آسان۔ مگر اَتھ جوٲنی منٛز تہِ چھُے ژےٚ یہِ موج کیٛاہ کران؟ یِتھ للہٕ متہٕ لاے۔ أمِس بُزرگی ہُنٛد یہِ مٔشِتھ گژھان، بُڑھاپا ہُنٛد مٔشِتھ گژھان، أمِس نہٕ ہُنٛد یہِ بُزرگی یاد روزان۔ یہِ دَپان، یہِ چھُ توتہِ لۄکٹُے۔ مگر ییٚلہِ تاجدار جوٲنی منٛز، تَمہِ ساتہٕ تہِ رب اغفر لی امتی زبان۔ ییٚمہِ ساتہٕ جوٲنی پروردگارن بُزرگی کٔرٕس عطا، تَمہِ ساتہٕ تہِ رب اغفر لی امتی زبان پٮ۪ٹھ۔ ییٚمہِ ساتہٕ قبرِ مبارکس منٛز ترٛووُکھ، صحابہ کبار گواہ فرماوان، تَمہِ ساتہٕ تہِ ٲسۍ لبِ مبارکن اورٕ یورٕ گژھان۔ اَسہِ ییٚلہِ پنٕنۍ گوش برونٛٹھ کُن نی، تَمہِ ساتہٕ تہِ گژھان رب اغفر لی امتی، رب اغفر لی۔ کیٛاہ چھُے باسان؟ أمِس نیٚچوِ سٕنٛدِ خٲطرٕ چھُکھ لٔڑپاڑ کران، دۄہ تہٕ راتھ چھُکھ اکُے کران، نہ دیٖن کُنہِ، نہ آخرت کُنہِ، نہ نماز کُنہِ، حرام کھے کھے چھُکھ یہِ دُنیا پالان۔ مگر ٲخرس پٮ۪ٹھ چھُ یہِ نیٚچوٗ نرِ کران تھپھ تہٕ گرِ نٮ۪بر چھُے ژھٕنان کٔڑِتھ۔ پتہٕ چھُکھ ونان، واے، یہِ ما شوٹھس لاسٹس وۄنۍ قسمتس، وۄنۍ پیوٚو لاسٹس شوٹھس یی وٕچھُن۔ ہے، مےٚ ہسا اوس یِہوٚے قسمتس، مےٚ تُج نیٚچوِ سٕنٛدِ طرفہٕ یی۔ مگر کیٛاہ امہِ نسبت اگر ژےٚ رشتہ آسہِ ہتھ کوٚرمُت تس ذاتس سۭتۍ، یُس ژےٚ ییٚتہِ تہِ لگی بکار، تتہِ تہِ لگی بکار، وتہِ تہِ لگی بکار۔ 10 بٲژ پٲلِم سۭتۍ کان لوٚگمو، ناکے کھوٚٹُن حقس نِش پان۔ پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھِ جٲری۔ ترا دہن کھوٗلۍ سٲری کٲنۍ ییٚلہِ حق لگی۔ روزِ محشر تس کُن امیدوار آسن سٲری۔ النفسی، النفسی عالم۔ مول پرٛزناوِ نہٕ پننِس نیٚچوِس، کوٗر پرٛزناوِ نہٕ پننہِ ماجہِ، سٲری آسن النفسی، النفسی کران۔ ہر کٲنٛسہِ گژھِ نا پنٕنۍ پنٕنۍ خصلت مٔشِتھ۔ أمِس سۄس گژھِ پنُن شِکار کرُن مٔشِتھ، سرفس گژھِ ٹۄپھ دِنۍ مٔشِتھ۔ ہر کٲنٛسہِ گژھِ پنٕنۍ پنٕنۍ خصلت مٔشِتھ۔ النفسی، النفسی عالم آسہِ، مگر اَکٕے ذات آسہِ سۄ ذات، یۄس انا لہا، انا لہا آسہِ ونان، او گناہگارو، بدکارو، سیاہکارو، پریشٲنی زدو، مصیبت زدو، کیٛاہ جا گٔیِو پریشانِ حال؟ ؤلِو ییٚتہِ تہِ چھُو دستگیری کرن وول ذاتِ محمد رسول اللہ۔ تتہِ آسہِ کرٛٮ۪کھ دِوان چون تہٕ محبوب النبی دُنیاہس منٛز یوت نہٕ کینٛہہ۔ انا لہا، انا لہا۔ ہتا از تریش لٔجیا گناہگار میانہِ اُمتی، تریش لٔجیا۔ ولا حوضِ کوثرس پٮ۪ٹھ چھی پرٛاران جناب محمد رسول اللہ۔ ول میزان لگیا، ول سا کمی چھیا اعمالن منٛز، ول سا میزانس پٮ۪ٹھ چھی دعا کران، ییٚتہِ ہسا کری دستگیری جناب محمد رسول اللہ۔ ول سا پُل صراط پٮ۪ٹھ چھی گُزرُن، ول سا کینٛہہ چھُنہٕ پرواے، تتٮ۪ن تہِ آسی دعا کران پننہِ زبانہِ درفشان منٛز ذاتِ محمد رسول اللہ۔ دعا آسہِ کران، رب سلم امتی، رب سلم امتی۔ تلا ؤنِوس تیٚلہِ سٲری، دَپُس، مےٚ کٔرۍ زِ دستگیری روزِ مےٚ رٔٹِن محکم بہٕ چھُس دامان۔ صلی اللہ علیک یا رسول۔ یا حیات النبی، حیات چھُنا اُمتس باعث نجات چھُنا۔ صلی اللہ۔ وسلم علیک یا۔ تو عرض اوسُس کران، ژےٚ تہِ چھُسو پابند، سون تاجدار کیُتھ چھُ پروردگارن اَسہِ عطا کوٚرمُت۔ فرماوان ییٚلہِ تمامن گرٕ واجنٮ۪ن ہٕنٛدِ طرفہٕ یِہوٚے جواب چھُ یِوان، تاجدارا گرس منٛز نا چھُم تریشہِ بغٲر۔ أسۍ تہِ چھِ نبی سٕنٛدۍ داغدار، نبی سٕنٛدۍ غلام، یِہوٚے گژھِ نا آسٕنۍ سانٮ۪ن گرن منٛز حالت۔ تَلہٕ حظ، کٔمۍ کھیوٚو، کٔمۍ دیُت وُنِس تام فاقہٕ أکِس وقتس؟ یا دیُتُن فاقہٕ، نہ حظ، مےٚ چھُ کھٔژمٕژ فیٹس۔ یا تہِ دیُتُن فاقہٕ، أمِس چھُ ڈاکٹرن ووٚنمُت وۄنۍ کھیٚزِ نہٕ کینٛہہ۔ اکھ کَل کٔرزِ بنٛد۔ تَلہٕ حظ، کٔمۍ ووٚن نہ، نبی تاجدارس چھُ پننہِ شِکمہِ مُبارکس گنٛڈمٕژ کنہِ، بہٕ تہِ گنٛڈٕ۔ تَلہٕ حظ، کٔمۍ تھوٚو، اگر اَسہِ اَمیُک ذہن روزِ، حٮ۪س روزِ، غریٖب آسن نہٕ پریشانِ حال۔ ہمساے آسہِ نہٕ پریشانِ حال، یہِ مسکیٖن آسہِ نہٕ پریشانِ حال۔ ییٚلہِ أسۍ خیال روزِ، ییٚلہِ أسۍ تھوٚوٕے، اَسہِ دوٚپ کپٲرۍ واتہِ اَسہِ نفسس، أسۍ چھِ دَپان کپٲرۍ واتہِ نفسس حرام، تہِ چھُ بَران، اَسہِ چھُنہٕ مَزٕ لگان۔ مگر ییٚلہِ تمامن گرٕ واجٮ۪ن ہٕنٛدِ طرفہٕ یِہوٚے چھُ جواب یِوان، مگر حضوٗر چھِ کمن برونٛٹھ کنہِ؟ صحابے، تُہۍ چھِو یُکُن توجہ تھٲیِتھ۔ صحابہ کبارن برونٛٹھ کُن چھُنہٕ آواز فرماوان۔ دپان حضور علیہ الصلوۃ والسلام چھُ وۄنۍ صحابہ کبارن کُن پھیران۔ وٕچھِو، یہِ اوس کتہِ؟ گریُک حال۔ وۄنۍ دپا حضور اوس، گرِ اوس شاید ہُہ، تہٕ صحابن اوس یہِ، شاید چھُ حضور ووٚنمُت اَسہِ کرُن تہٕ پانہٕ نہٕ کینٛہہ۔ یہِ اوس گرٕچ حالت، مگر وۄنۍ چھُنہ تعلیٖم تھاوٕنۍ اَسہِ موٗجوٗد، وۄنۍ چھُنہ وٕچھُن یِم صحابہ کبار تہِ کیٛاہ ٲسۍ کران۔ فرماوان حضور چھُ وۄنۍ پننٮ۪ن صحابن کُن پھیران، اتے چھُ پننٮ۪ن صحابن واز پران، او میانیو جانثارو، میانیو وفادارو، میانیو پروانو، تلا تۄہہِ منٛز چھا کانٛہہ سُہ انسانا؟ تلا تۄہہِ منٛز چھا کانٛہہ تیُتھ پروانہ؟ تلا تۄہہِ منٛز چھا کانٛہہ تیُتھ جانثارا، یُس وٕنکٮ۪ن ییٚمِس میٲنِس مہمانس پننہِ گرِ مہمان بنایہِ؟ نعرہ تکبیر، نعرہ رسالت، علماء اہل سنت، آل جموں و کشمیر تحریک صوت الاولیاء۔ بس مختصر، بہٕ کرٕ یہِ انشاءاللہ کنکلوڈ تہٕ امہِ پتہٕ دِمو أسۍ حضرتن دعوت۔ اَسہِ چھُ خصوٗصی خطاب بوزُن، سٲری بِہِو اطمینان سان، انشاءاللہ۔ اللہ تعالیٰ تھٲیِن یِہُنٛد یور یُن تہِ کٔرِن پننِس دربارس منٛز قبوٗل، اور تُہُنٛد یُن تہِ کٔرِن پننِس دربارس منٛز قبوٗل، اور امہِ بدلہٕ کٔرِن اَسہِ اجر عظیٖم عطا۔ کمن چھُ وۄنۍ حضور علیہ الصلوۃ والسلام واز پران؟ صحابے، تلہٕ سا چھا کانٛہہ تۄہہِ منٛز تیُتھ یُس میٲنِس صحابیس گرِ بنایہِ؟ گرِ بنایہِ، مےٚ کُن تھٲیِو توجہ۔ امہِ پتہٕ چھِ أہنٛز زیارت تۄہہِ کرٕنۍ۔ بہٕ چھُس، یہِ چھُ بے ادبی، بہٕ سمجھان یِمن برونٛٹھ کنہِ حٲضِر روزُن۔ تہٕ کیازِ کہِ مےٚ چھِ پتہ، مےٚ چھِ یِمن ہٕنٛدۍ موضوعات سماعت کٔرمٕتۍ، یِمن ہٕنٛدۍ تقریر سماعت کٔرمٕتۍ، ہاں؟ تو بہٕ چھُس نہٕ یژھان کہِ یِمن درمیان روزٕ بہٕ حٲیِل۔ اگر تُہۍ چھِو یژھان نہ یہِ گژھِ جلدی اَسہِ برونٛٹھ کُن کھڑا گژھُن، تیٚلہِ تھٲیِو تُہۍ توجہ مے کُن۔ مے کُن چھُوا توجہ؟ کانٛہہ؟ مے کُن چھُوا؟ کر عرض کِنہٕ بنٛد کر؟ ہاں؟ فرماوان کہِ ییٚلہِ حضوٗرو یِمو بیان کوٚر، تَلہٕ سا چھا کانٛہہ تۄہہِ منٛز کانٛہہ صحابیہ یُس أمِس میٲنِس صحابیَس گرِ بنایہِ؟ سٲری چھِ وٕچھان، کانٛہہ ما وۄتھِ، کانٛہہ ما وۄتھِ۔ فرماوان ییٚلہِ حضور علیہ الصلوۃ والسلام چھُ یہِ بیان کران، اکھ صحابی چھُ کھڑا گژھان، دپان چھُ، تاجدارا ووٚنمَے پان، یہِ صحابی دِیُن مےٚ، یہِ جانثار دِیُن مےٚ، یہِ مہمان دِیُن مےٚ، یہِ بناوُن بہٕ آز پننہِ گرِ مہمان۔ دپان مہمان چھُ تھپ کران، واتناوان چھُ گرٕ۔ بلا اختصار فرماوان ییٚلہِ گرٕ چھُ واتناوان، فرماوان یُتھُے گرٕ چھُ واتان، اتی چھُ پننہِ گرٕ واجنہِ سلام کران، اتی چھُ پننہِ گرٕ واجنہِ واز پران، اے مےٚ شریک حیات، مےٚ رفیق حیات، از تام ٲسی چٲنۍ مہمان، از تام ٲسی میٲنۍ مہمان، از نہ چھُ چون مہمان، نہ چھُ میون مہمان۔ از نہ چھُ چون مہمان تہٕ نہ چھُ میون مہمان۔ از چھُ مہمان دیُتمُت پانے ذات محمد رسول اللہ۔ ہتا میانہِ جوان، میانہِ بزرگا، تھوڑا بوٗزِ حساسان یِم کلمات۔ سٲنِس گرس منٛز تہِ چھِ مہمان یِوان۔ سانٮ۪ن گرن منٛز کیٛاہ حالت سپدن؟ سانہِ گرٕ واجنہِ کیٛاہ حالت سپدن؟ سانہِ ماجہِ کیٛاہ حالت سپدن؟ سانہِ بیٚنہِ کیٛاہ حالت سپدن؟ مگر یِمن صحابن ہٕنٛز حالت کیٛاہ؟ فرماوُن یُتھُے واللہ أمِس ونان چھِ، آز چھُے نہٕ چون تہٕ میون مہمان کینٛہہ، آز چھُے نہٕ عام مہمان کینٛہہ، آز چھُے مہمان دیُتمُت پانے ذات محمد رسول اللہ۔ لیکن فرماوان صحابی چھِ پننہِ گرٕ واجنہِ ونان، اے مےٚ شریک حیات، وۄنۍ گژھی نہٕ أمِس کُنہِ قٕسمٕچ کمی روزٕنۍ، بلکہِ یہِ گژھی یَڑٕ بٔڑِ، أمِس گژھی یَڑٕ بٔڑِ تہِ چھُ کھیٛاناوُن چاناوُن، أمِس گژھی اصل پٲٹھۍ اطمینان میلُن۔ فرماوان گرٕ واجِنۍ چھِ وۄتھان اورٕ در جواب پننِس سردارس، پننِس خاندار، دپان چھِ، میانہِ سردار، ووٚنمَے پان چانہِ یوتھن مہمان، مگر زُو وَن أمِس مہمانس، زُو وَن أمِس مہمانس، چھُنا نبی سُنٛد مہمان، چانہِ یوتھن مہمان، مگر ژےٚ چھے پَے گرس منٛز چھُ اَسہِ کھٮ۪ن چٮ۪ن تھوٚمُت تیار کٔرِتھ، نہ چھُ چانہِ خٲطرٕ، نہ چھُ میانہِ خٲطرٕ۔ یِم معصوٗم بچہٕ زٕ چھی نا، یہِ چھُے تِمنٕے خٲطرٕ مےٚ تیار تھوٚمُت کٔرِتھ۔ وۄنۍ کرو اکھ کٲم، یِمن بچن دِمو دِلاس، یِم ساووکھ آز فاقے، یِمن دِمو نہٕ کِہیٖنۍ، مگر یہِ نبی سُنٛد مہمان کھیٛاناوون یَڑ بٔرِتھ، یہِ کھیٛاناوون اطمینان سان۔ مگر واز چھِ پران گرٕ واجِنۍ پننِس سردارس، دپان چھِ، ییٚلہِ وۄنۍ کالچن بہٕ أمِس مہمانس کھٮ۪ن چٮ۪ن برونٛٹھ کُن ترٛاوے، یُس یہِ ژوٚنٛگ چھی نا، یُس یہِ ژوٚنٛگ چھی نا، ژٕ گٔے زِ واللہ رٲژ أمِس ترٛاوے کھٮ۪ن چٮ۪ن برونٛٹھ کُن، ژےٚ تہِ ترٛاوے بانہٕ برونٛٹھ کُن، ژٕ گٔے زِ رٲژ تہٕ یہِ ژھٮ۪ورٲے زِ یہِ ژوٚنٛگ، مگر ییٚلہِ ژوٚنٛگ ژھٮ۪وراوکھ، مہمان زبان مۄکلایہِ یہِ کھٮ۪ن چٮ۪ن کھٮ۪تھ، مگر أمِس گژھی نہٕ باسنُے یِمو چھا کھیوٚمُت یا نہ چھُکھا کھیوٚمُت۔ یُتھُے مہمان مۄکلایہِ کھٮ۪ن چٮ۪تھ مۄکلٲیِتھ اور اَمہِ پتہٕ گٔژھۍ بیٚیہِ زٲلۍزِ ژونٛگ، أمِس مہمانس گژھی نہٕ کِہیٖنۍ تہِ باسُن۔ لیکن فرماوان، یِہوٚے عمل آیہِ کرنہٕ، یِمو ترٛوو شامن أمِس برونٛٹھ کُن بانہٕ، اوٚن کھٮ۪ن چٮ۪ن ترٛووُس، دپان، یہِ درٛاو۔ فرماوان، أمۍ چھا روو یہِ ژونٛگ۔ انہِ گٹہِ گٔیہِ، مۄکلو سارنٕے کھٮ۪تھ، دپان، بیٚیہِ آو ژونٛگ زالنہٕ۔ لیکن فرماوان، یہِ مہمان چھُ وٕچھان، دپان، شاید یِمو تہِ چھُ کھیوٚمُت، یِمو تہِ چھُ کھیوٚمُت۔ دپان، اَمہِ پتہٕ چھُ فرماوان، آرام چھُ ترٛاوان۔ یُتھُے رات چھُ گژھان، پگاہ چھُ یِہوٚے مہمان ہٮ۪تھ واتان یِم بیٚیہِ واپس در خدمت محمد رسول اللہ۔ وَن وۄنۍ میانہِ کِنۍ چھُے خۄدا، اگرے ژےٚ تہِ مہمان یی، صُبحن چھِ آسان پٮ۪نٛڈ سجٲومٕژ، صُبحن چھُ آسان یِمو محلہٕ سجومُت، صُبحن چھُ آسان یِمو دُکان سجومُت۔ اَتی چھُ لاگان یہِ بیان کرُن، ہے، کالہٕ ہسا اوس مہمان سانہِ گرٕ، اَتی دیُتمس بتہٕ، اَتی دیُتمس کۄکر بوٚت، اَتی دیُتمس کیٛاہ تام، اَتی دیُتمس ہُہ چیٖز، اَتی دیُتمس یہِ چیٖز۔ ہے، أسۍ نہ سا شۄنٛگی، أسۍ روٗدۍ تٔمسٕے مہمانس پتہٕ پتہٕ۔ سانہِ گرٕ چھِ حض یِہوٚے حال؟ أسۍ روٗدۍ تٔمسٕے مہمانس پتہٕ پتہٕ، سانٮ۪ن گرن منٛز یہِ حال۔ مگر یُتھُے یہِ نبی سُنٛد صحابی تہٕ عاشق تہٕ پروان چھُ واتان، یہِ چھُنہٕ کٲنٛسہِ ذِکِر کران، مےٚ کیٛاہ کوٚر نبی سٕنٛدِس مہمانس۔ حالانکہ یہِ تہِ اوس نہ باوُن لایق، یہِ تہِ اوس نہ ونُن لایق، مگر یہِ چھُنہٕ اکھ شب تہِ کڑان، یہِ چھُنہٕ اکھ کتھ تہِ کٲنٛسہِ ونان، ہے، أسۍ روٗدۍ فاقے تہٕ نبی سُنٛد مہمان کھیانوم۔ نہ، نہ، یُتھُے واتان چھُ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تاجدارس یِمن کُن نظر چھِ پٮ۪وان۔ بڑِ بڑِ بوز با، یہِ چھُ مےٚ حضرتن نِشی ہیوٚچھمُت۔ بڑِ بڑِ بوز با لاسٹس۔ ییٚلہِ کٕمن پیٚیہِ نظر؟ حضور علیہ السلامن کٕمن کُن؟ أمِس پننِس مہمانس، پننِس صحابیس کُن، پننِس یارس کُن۔ فرماوان، حضورو ترٛوو مسکراہٹ، دوٚپنس، او میانہِ صحابی، میانہِ یارٕ، میانہِ پروان، میانہِ عاشقا۔ دوٚپنس، یہِ ژےٚ راتھ میٲنِس صحابیس، یعنی میٲنِس مہمانس سۭتۍ عمل کٔرٕتھ۔ وُنہِ ما چھُ کٲنٛسہِ ووٚنمُت أمۍ؟ وُنہِ ما چھُ کٲنٛسہِ ووٚنمُت أمۍ؟ عائشہ صدیقہ فرماوان، بخاری شریف کہِ حوالہٕ فرماوان، دپان، یُتھُے اَمہِ پتہٕ ووٚننس، اے میانہِ صحابی، میانہِ یارٕ، یہِ ژےٚ راتھ میٲنِس مہمانس سۭتۍ عمل کٔرٕتھ، تتھ پٮ۪ٹھ گوٚوُے رٲضۍ ذاتِ پاکی حضرت اللہ، تتھ پٮ۪ٹھ گوٚوُے رٲضۍ ذاتِ محمد رسول اللہ۔ دوٚپنس، خۄش کوٚرتھن یہِ میون مہمان، خۄش گوٚوُے ذاتِ محمد رسول اللہ۔ توے ما اعلیٰ حضرتُک نہٕ اشارٕ دیُتمُت، دوٚپُن، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ عرض اوسُس کران، گۄڈٕنیُک زانُن پنُن چیٖز کُس؟ یُس لباس چھُ لٲگِتھ، بس۔ دوٚیِم، یُس لُکمہٕ بۄن کُن ووٚتھ۔ اور ترٛیٚیِم فرمو حضور صلی اللہ علیہ وسلم، فرمووُکھ، ترٛیٚیِم زٲنۍ پنُن تیُتُے، یِم رٕژ رٕژ عمل کرکھ۔ یُتُے سمجھِ اتھ دُنیاہس منٛز پنُن، یُتُے سمجھِ اتھ پننِس مالس تہٕ پننِس جایدادس منٛز پنُن۔ امہِ علاوٕ یہِ چھُ، یہِ سمجھِ پنُن اکھ لباس یُس زیبہٕ تن، بیٚیہِ یُس لُکمہٕ یُس بۄن کُن ووٚتھ، اور بیٚیہِ اعمالِ صالحات۔ اعمالِ صالحاتن منٛز کیٛاہ کیٛاہ چھُ یِوان؟ یہِ چھُ تۄہہِ پَیی، نماز پرٕنۍ، روزٕ تھاوٕنۍ، حج، زکوٰۃ، أکِس اکھ سۭتۍ رُت ورتاوُن، ہمساین سۭتۍ رُت ورتاوُن، زِٹھٮ۪ن ہُنٛد عزت احترام، عٲلمن ہُنٛد عزت احترام، مٲلِس ماجہِ ہٕنٛز فرما بردٲری، خۄداے سٕنٛز فرما بردٲری، وتہِ پٮ۪ٹھ نہٕ کٲنٛسہِ ستاوُن، وتہِ پٮ۪ٹھ آرام دیُن کٲنٛسہِ، ہمسایس آرام دیُن، مُسلمانس آرام دیُن، اتھٕ سۭتۍ نہٕ ستاوُن، کنو سۭتۍ نہٕ ستاوُن، أچھ سۭتۍ نہٕ ستاوُن، زبان سۭتۍ نہٕ ستاوُن، یہِ سورُے چھُ اعمالِ صالحاتن منٛز یِوان۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، پروردگار کٔرِنو تۄہہِ تہِ آباد، مےٚ تہِ کٔرِن آباد۔ بس ٲخرس پٮ۪ٹھ چھُ ییٚمہِ محفلہِ ہُنٛد پیغام، یِہوٚے پیغام چھُ آل جموں و کشمیر تحریک صوت الاولیاء جموں و کشمیرُک تہِ۔ اے انسان، اگر ژٕ دُنیاہس منٛز کامیاب چھُکھ یژھان گژھُن، بس نبی سٕنٛدِس ذاتس سۭتۍ جُڑ۔ یہِ حضوٗرو فرمو، تتھ پٮ۪ٹھ روز عمل پیرا کران۔ ژٕ وٕچھ ژےٚ کِتھ کٲٹھۍ کری پروردگار بلندی دُنیاہس منٛز تہِ عطا اور ٲخرتس منٛز تہِ عطا۔ اور بیٚیہِ چھُ خاصتاً أسۍ، تۄہہِ چھُو معلومٕے کہِ قریباً قریباً چھُ شاید گۄڈٕنِکہِ لٹہِ یہِ پروگرام یتھ جامع مسجد شریفس منٛز گوٚمُت۔ نہ، نہ، ییٚمیُک پروگرام اَسہِ۔ تو خیر، وۄنۍ کٔژِم پروگرام چھُ یا کٔژِم نہٕ، یہِ چھُ تۄہہِ پَیی، یہِ سورُے کریڈٹ چھُ گژھان یِمن جوانن، خاصتاً نگران یُس تحریک صوت الاولیاء جموں کشمیرُک چھُ آسان، یُس ییٚتہِ تۄہہِ محترم فاروق احمد قادری صٲب چھُ، اور یِمنٕے یہِ کریڈٹ گژھان، کیازِ یِمنٕے چھِ فکر آسان۔ تۄہہِ منٛز زانن مےٚ أڑۍ، أڑۍ زانن نہٕ، یِم جوان تہِ زانن۔ کٲنٛسہِ چھا پَے یہِ کتہِ آو، یہِ کپٲرۍ آو، کِتھ کٲٹھۍ آو؟ کٲنٛسہِ چھا پَے؟ مےٚ چھُ صُبحن سُلے کوٚرمُت دۄیو فون، یا قبلہ محترم فردوس صٲبس تہِ آسن دۄیو ترٛیٚیو کوٚرمُت فون، حض آوکھا؟ پتہٕ آسہِ نہٕ کٲنٛسہِ پَیی آوا یا نہ آوا۔ یہِ سٲرٕے ذِمہٕ دٲری چھِ آسان کٔمِس؟ نگرانس۔ یِمے چھِ مےٚ پتہ کٔژِ لٹہِ کوٚر یِمو مےٚ فون، کِتھ کٲٹھۍ ووٚن مےٚ یِمو ایڈریس، کیٛاہ ووٚنُکھ، کِتھ کٲٹھۍ ووٚنُکھ، بہٕ ووتُس تُہنٛدِس خدمتس منٛز۔ اس لیے وۄنۍ چھُم عرض یہِ کہِ یِمن نگرانن چھُ آسان سپورٹ کرنٕچ ضروٗرت، یِم متحرک بناونٕچ ضروٗرت، فعال بناونٕچ ضروٗرت، تیٚلہِ ہٮ۪کن تۄہہِ نِش یِم واتنٲیِتھ مےٚ ہی مایہ ناز علماء کرام، مےٚ ہی مایہ ناز مبلغین۔ ییٚلہِ أمِس تُہۍ یورٕ سپورٹ کٔرِو، ییٚلہِ تُہۍ أمِس یورٕ بیٛاکھ نٔر بٔنِو، تیٚلہِ ہیٚکہِ یہِ تہِ پننِس مقصدس منٛز کامیاب گٔژھِتھ، تیٚلہِ ہیٚکہِ یہِ پننِس مقصدس منٛز کامرٲنی تہٕ کامیٲبی لٔبِتھ۔ اور بیٚیہِ چھِ یِمن جوانن تہِ مبارک پننہِ طرفہٕ، یہِ ہلال صٲب چھُ یا دانش صٲب چھُ یا بیٚیہِ تہِ چھُ یا یہِ چھُ اَسہِ پنُن ییٚتٮ۪ن عزیٖز اَسہِ، یِمن چھِ یہِ مبارک کہِ یِمو سجوو یہِ محفل۔ أسۍ کرو یِمن ہٕنٛدِ خٲطرٕ تہِ دعا۔ اور بیٚیہِ چھِ اَسہِ مرکزس منٛز لڑکہٕ اکھ بٮ۪مار، عارف صٲب، یہِ چھُ کپرن روزان اور یہِ تہِ چھُ بٮ۪مار، أہنٛدِ خٲطرٕ تہِ کرو دعایہِ شفا۔ اور قبلہ محترم مولانا فردوس رضا قادری صٲبس تہِ چھُس عرض کران کہِ یِم تہِ تھاون یِمن دعاہن منٛز انشاءاللہ یاد، یِمن ہٕنٛدِ خٲطرٕ تہِ کرو دعا۔ اللہ تعالیٰ کٔرِنو تمامن آباد، اللہ تعالیٰ تھٲینو تمامن سلامت، پروردگار تھٲینو تمامن سلامت، اسہِ سارنٕے مسلمانن سلامت۔ کریمہ یِم بیمار تِمن شفا، یِم گرن منٛز بیمار تِمن شفا، بالخصوص کر أمِس عارف صٲبس شفا، شفای کاملہ عاجلہ کرُس عطا۔ کریم خدایا، تمام مسلمانن کر پروردگارا شفای عاجلہ عطا، شفای کاملہ کرُکھ عطا۔ کریم خدایا، سٲنۍ حاجت کر روا، سٲنۍ مقاصد کر روا، سٲنۍ مطالب کر روا۔ کریمہ سانٮ۪ن ارواحن کر مغفرت، کلمتان محمدس مغفرت۔ کریمہ یِمن بزرگن کر ایمانٕچ یٲری، جوانن کر حفاظت، پروردگارا جوانن کر حفاظت۔ بیٚیہِ چھِ أسۍ ییٚتٮ۪ن یِم میٖڈیا سۭتۍ تہِ کران، کریم خدایا یِم تہِ تھاوُکھ سلامت۔ یِہٕنٛز محنت تہِ کر پننہِ دربارٕ قبوٗل۔ پروردگارا سٲنِس تحریٖکس کر دِن دُگنی رات چُگنی ترقی عطا۔ پروردگارا سۄ کرُن دۄہ کھۄتہٕ دۄہ فعال، کریمہ سۄ کرُن دۄہ کھۄتہٕ دۄہ مضبوٗط۔ پروردگارا اَسہِ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان، پتہٕ لاکن ولزِ خلعتِ ایمان، بہ پاشِ نبی آخر الزمان۔ یہِ کلمہٕ معظم تھٲیزِ نِوان نِوان دِلو زبان جٲری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلا تاخیر چھُس بہٕ وۄنۍ دعوت دِوان حضرت علامہ مولانا فردوس۔